زٕ وَنہٕ وقت پرنس۔ ییٚلہِ تُہۍ پننِس عزیزن تہٕ پننٮ۪ن رہبرن ہٕنٛز اکھ مشقت چھِو وٕچھان، بے قرار چھِو گژھان۔ مگر جان سون فدا تٔمِس مولاہس، ییٚلہِ آلو گوٚو سلمانن دیُت آلو، یا زہرا، مےٚ وٕچھ امیر المومنینن کوٚر أکِس صحراہس منٛز قضا۔ جناب زہرا چھس فرماوان، سلمان کیٛاہ وٕچھُتھ؟ عرض کوٚرُن، یا زہرا، مےٚ وٕچھ سُہ پنُن مولا تتھ صحراہس منٛز پیوٚمُت، زن تہِ چھُ قضا کوٚرمُت امیر المومنینن۔ جناب زہرا چھس فرمان، یا سلمان، یہِ ژےٚ وٕچھُتھ نا، چٲنِس مولاہس چھےٚ پرٛٮ۪تھ شبس منٛز ستہِ پھِرِ یِہوٚے حالت گژھان۔ چونکہ ذاکرین چھِ یِمن چھِ مرثی پرنہٕ وقت چھُ کم، بس مختصر مٔنٛزۍ مٔنٛزۍ حمدٕکۍ زٕ مصرٕ، نعتٕکۍ زٕ مصرٕ، مدحٕکۍ زٕ مصرٕ، کینٛہہ مختصر مٔنٛزۍ۔ یا اللہ۔ کرتا سٲری ؤنۍزِ دست و پا۔ بس چھِ کرتم ریس مانہِ ہوا۔ بس ؤنِو سٲری، بے تابو، کوٚرنس بے تابو۔ الہی پاک پروردگار۔ یتھ مجلس سوز پنٕنۍ نظرِ رحمت۔ یہِ مجلس کرُن مجلس بابرکت۔ پروردگارا، یِمو یِمو مومنو مومناتو یہِ مجلس ساز کوٚر، شفیع جی مولا حضرت ابوالفضل عباس علیہ السلام، حاضرینن سان، یِمن سان مےٚ سان تھاوُکھ نام بنام حاجات روا۔ بحق سید الساجدین امام زین العابدین علیہ السلام، وتہِ وتہِ چھُ بیمار، پروردگارا، یتھ ساعتس منٛز کُل مریضن کر شفای عاجل عطا۔ زیر علاج ہسپتالن منٛز، گرن منٛز بیمار، تِمن تہِ کر شفای عاجل عطا۔ پروردگارا، بحق مشکل کشا امیر المومنین علیہ السلام، پروردگارا، پوٗرٕ عالمس منٛز چھِ وٕنکیٚس شیعان امیر المومنین علیہ السلام، مسلمان چھِ وٕنکیٚس جنگِ ظٲلمس منٛز ہٮ۪نہٕ آمٕتۍ۔ بپاس علی مرتضیٰ علیہ السلام، پروردگارا، تِم کرُکھ سٲری از جنگِ ظٲلم آزاد۔ پروردگارا، رہبر معظم تھاوُن باصحت و باسلامت۔ پروردگارا، دشمنان اہل بیت، دشمنان ولایت فقیہ کرُکھ نیست نابود۔ امریکہ، اسرائیل، علی الخصوص حکومت جولانی تہِ کر نیست نابود۔ پروردگارا، یِم محاذس پٮ۪ٹھ وٕنکیٚس مجاہدان اسلام وٕنکیٚس اتھ کفرس سۭتۍ وٕنکیٚس لڑان چھِ، پروردگارا، تِمن کر پنٕنۍ رٲچھ تہٕ رفاقت عطا۔ تِمن سارنٕے کٔرزِ حفاظت عطا۔ پروردگارا، اسلامس کٔرزِ فتح تہٕ نصرت عطا۔ سربلندی تہٕ رہبرس کٔرزِ بلندی تہٕ عزت عطا۔ پروردگارا، ییٚمہِ تٲریخ، ییٚمہِ عزادٲری ہٕنٛدۍ دشمن کرُکھ نیست نابود۔ پروردگارا، ماہ مبارک محرم چھُ یِنہٕ وول۔ پروردگارا، بحق حضرت زینب علیہ السلام، اسہِ سارنٕے دِزِ اتھ رٮ۪تس منٛز بہترین عبادت تہٕ بہترین عزادٲری کرنُک توفیق عطا۔ پروردگارا، یِمن یِمن مسلمانن، یِمن یِمن عزادارن یہِ عزادٲری قبول کٔرٕتھ، بحق حضرت زینب علیہ السلام، اسہِ تہِ گژھِ تِمن منٛز شٲمِل حال۔ پروردگارا، شفیع جی مولا حضرت ابوالفضل عباس علیہ السلام، پروردگارا، اسہِ تہِ کٔرزِ یہِ بٔرِچ زیارت اربعین نصیب۔ اسہِ سارنٕے کٔرزِ زیارت اربعین نصیب۔ پروردگارا، بحق محمد و آل محمد، شامُک ظلم ظٲلم تہِ کر فنا۔ اسہِ دِ توفیق، اسہِ دِ زیارت حضرت زینب علیہ السلام کرنُک توفیق عطا۔ پروردگارا، سون امام کرُن سانہِ حق ظہور۔ تِہنٛدِ دیدار سۭتۍ کر سانہِ گنہگار چشم۔ ولی مختصر استاد چھِ مجلس منٛز اکھ یاد دہانی تہٕ اکھ تذکر تُہنٛدِس خدمتس منٛز۔ منشی محمد صفدر صٲبس چھےٚ رزِ ہٕنٛز، ریسمانٕچ تہٕ زنجیرن ہٕنٛز ذکر کرٕنۍ۔ ہمدٕ کِس پڑاوس منٛز کۄس ریسمان کٔرٕن؟ سۄ ریسمان یتھ زن گاہے ووٚن پروردگار عالمن عروۃ الوثقیٰ۔ گاہے ووٚنُن یہِ چھو ولایتٕچ رز، گاہے ووٚنُن یہِ چھو وحدانیتٕچ رز۔ توے یُس یُس اگر پوٗرٕ عالمٕکۍ بنی نوع انسانو منٛزٕ، پوٗرٕ دُنیاہس منٛز یہِ بنی نوع انسانو منٛز یہِ مسلمان اتھ وحدت چہِ رزِ أکسٕے تھپھ کرہن، وٕنکیٚس اگر امریکہس یہِ بٔڑۍ بٔڑۍ ممالک تھوٚد وۄتھن، تِم گژھن وحدتہٕ سۭتی گژھن تِم ناکام۔ مگر یہِ چھُ فخر تِمن، یِمو زن ولایتٕچ رز رٔٹ، تتھ تھپھ کٔرٕکھ، اتھ وحدتٕچ رزِ تھپھ کٔرٕکھ، پتہٕ ووٚنُکھ، یہِ چھےٚ عروۃ الوثقیٰ، یہِ چھےٚ محکم تہٕ مضبوٗط رز، اتھ ہٮ۪کن نہٕ دُنیہٕکۍ دُشمن ژٔٹِتھ کِہیٖنۍ، نابوٗد ہٮ۪کنس نہٕ کٔرِتھ کِہیٖنۍ، بلکہِ یِہوٚے چھےٚ سۄ رز، اگر دُشمنن ہٕنٛدِس مُقابلس منٛز ترٛاوون، تتہِ چھُ دُشمنٕے نیست نابوٗد گژھان۔ مگر منشی صفدر صٲبن ووٚنمُت، امہِ رزِ خٲطرٕ، یۄس زن وحدانیتٕچ رز چھےٚ، اتھ رزِ تھپھ کرنہٕ برونٛہہ چھےٚ گۄڈٕ انسانس پننہِ نفسٕچہِ رزِ کُن نظر کرٕنۍ۔ ییٚلہِ سُہ پننہِ نفسٕچہِ رزِ کُن نظر کرِ، تیٚلے ہیٚکہِ سُہ وحدانیتٕچہِ رزِ تھپھ کٔرِتھ۔ کیازِ توے چھُ سون مولا فرماوان، "من عرف نفسہ فقد عرف ربہ"۔ ییٚمۍ زن پنُن نفس پرزنوو، یعنی ییٚمۍ زن نفسٕچ رز پرزنٲو، تٔمی پرزنوو پنُن پروردگارِ عالم۔ صلوات۔ ؤلِو توے ونان منشی صفدر صٲب۔ پیچ و تاب نفسا۔ اِشارن چھُس وَنان، بس مۄختصر، کیٛازِ وقت چھُ مُسافِری چھُ پیاران۔ اِنسان شاہ کھاران تہٕ والان، زن چھُ پننہِ زندگی ہٕنٛزِ رزِ امہِ شاہ کھارُن تہٕ والُن صرف گاڈٕ آسان دِوان۔ کیٛازِ أسۍ چھِ سٲری زٔمیٖندار، ییٚلہِ أسۍ رز چھِ آسان بنان، أسۍ تتھ چھِ پٮ۪وان وَٹ دیُن۔ یہِ اِنسان شاہ کھاران تہٕ والان، زن تہِ چھُ پننہِ زندگی ہٕنٛزِ رزِ وَٹ دِوان۔ مگر اتھ رزِ چھُ مقصد، تہِ کیٛاہ گوٚو؟ أمۍ ووٚنمُت دُمبالس منٛز، ژھونٛڈُم نہٕ حبلِ تسلیم و رضا۔ امہِ رزِ وُٹھنُک مطلب چھُ یِہوٚے، سون شاہ کھارنس تہٕ والنس چھُ مقصد یِہوٚے، اسہِ گژھِ أکِس أکِس گنڈس منٛز، أکِس أکِس ژہس منٛز گژھِ اسہِ رضامندی پروردگار تہٕ قربِ پروردگار عالم حٲصِل گژھُن۔ مگر ییٚلہِ اِنسانن پننہِ رزِ کُن نظر کٔرٕن، زندگی ہٕنٛدِ اتھ عملہِ ہٕنٛدِ نظرِ کُن نظر کٔرٕن، پتہٕ ووٚنُن، یہِ چھُم نہٕ، کیٛاہ ووٚنُن؟ دوٚپُن، خۄدایا، مرگ کیٛن درسن۔ کیٛازِ امہِ رزِ ہُنٛد پیٖچو خم، پیٖچو تاب ترِ اسہِ مرنہٕ وِزِ فِکرِ۔ اسہِ کِتھ پٲٹھۍ چھےٚ زندگی ہٕنٛز رز ؤٹھمٕژ؟ اتھ کُس وَٹ چھُ اسہِ دیُتمُت؟ توے ووٚن مُصنِفن، مرگ کیٛن درسن نافسُک رسن زانٛہہ تابو انیو۔ انیا زانٛہہ تابو۔ کیٛازِ ییٚلہِ یہِ رز، زندگی ہٕنٛز رز ژٹن وول یِیہِ، ییٚلہِ سُہ رزِ تھپھ لایہِ، سُہ تاب گژھِ اِنسانس، سُہ گژھِ برداشت گژھُن أمِس۔ اگر أمِس سُہ وقت برداشت گوٚو، گویا أمۍ سٕنٛز زندگی چھِ حیاتِ طیبہ بنیمٕژ۔ گویا أمِس چھےٚ پروردگارِ عالمن یہِ حیات پاک تہٕ منزہ بنٲومٕژ۔ أسۍ کرو عرض، پروردگارا، وٕنکیٚس چھِ شیعانِ امیر المومنین علیہ السلام اتھ وحدت چہِ رزِ تھپھ کٔرِتھ چانٮ۪ن دُشمنن سۭتۍ مدِ مقابلس منٛز۔ پروردگارا، تِمن منٛز چھِ مرد مجاہد پوٗرٕ عالمس منٛز تنہا رہبر معظم سید علی خامنائی مدظلہ الاعلیٰ۔ پروردگارا، بحق اہل بیت کبار علیہ السلام، پروردگارا، تٔمِس رہبرس کر پنٕنۍ رٲچھ تہٕ رفاقت عطا۔ پروردگارا، یِمن مسلمانن کر نصرت و فتح عطا۔ مگر ذٲکر ونان، بس زٕ ژور جملہٕ تُہنٛدِس خدمتس منٛز۔ ییٚلہِ فنا گارن ہٕنٛزِ رزِ، سیوٚدُے ؤنۍزِ پگاہ گنٛڈ۔ ییٚلہِ گۄناہ گارن ہٕنٛزِ رزِ، ژٕ ؤنۍزِ گنٛڈنم پگاہ گنٛڈ۔ ییٚمِس ییٚمِس یاد آسہِ، سُہ ؤنۍزِ کانٛہہ فریاد رسا آسٮ۪م نہٕ یاورا، کانٛہہ فریاد دپان چھُس گۄناہگار پانو، چھُس کھوژان کُہ مۄکلایوم۔ ؤنِو ودان ودان اَمے زانو، ییٚلہِ کرنم دپان پگاہ آیے۔ یِمن رہبرن سانٮ۪ن چھِ اکھ خصوٗصیت یِہوٚے، ییٚلہِ دُشمنس مدِ مُقابلہٕ گژھان، پنُن سر چھُ بُلند تھاوان، مگر ییٚلہِ خۄدایس برونٛہہ کنہِ گژھان، پنُن کلہٕ چھُ بۄن ترٛاوان۔ توے یہِ کتھ چھنہٕ چٲنۍ تہٕ میٲنۍ کینٛہہ، بلکہِ یہِ کتھ چھےٚ امام سجاد علیہ الصلوۃ والسلام سٕنٛز۔ سُے ونان ودان ودان، ودان پاوو چھُس کھوژان کُن مۄکلاوٮ۪م اَمی زانو ییٚلہِ کرنم پگاہ۔ ییٚلہِ کرنم اَمی، وَلہٕ خیالا کرو، زن چھُ محشر کِس میدانس منٛز۔ گۄناہ گار چھُس خۄدایا، چھُس کھوژان، کُن مۄکلاوٮ۪م ییٚلہِ کرنم پگاہ۔ تہٕ اِمامہ ودان بڑِ بڑِ، خۄدایا، بہٕ کیٛاہ کرٕ تَتہِ؟ ییٚتہِ ودنٕچ آواز آسہِ گژھان، ییٚتہِ النفسی النفسی آسہِ، بہٕ کیٛاہ کرٕ تَتہِ؟ کیٛازِ مےٚ ما چھِ امان؟ گۄناہ گار چھُس خۄدایا۔ نہٕ یِمن بُزرگن وَنہٕ ہا، ؤلِو آز چھِنہٕ آمٕتۍ، تیٲری چھِنہ کران۔ کیٛازِ آیت اللہ بہجت وَنان، پنُن پان گژھِ محرمہٕ برونٛہہ 40 دۄہ برونٛہہ تیار کرُن، پننِس پانس گژھِ شُستُشوٗ کرُن، اوٚشہِ سۭتۍ گژھِ پنُن پان پاک کرُن، پتہٕ گٔژھۍ زِ کربلا کُن۔ وَلہٕ چھِنہ تیٲری کران یِمن مجلسِ اذان کُن، ودان ودان ودان، گۄناہ گار چھُ خۄدایا۔ نہ وۄنۍ ودان ودان چھُس کھوژان، کُن مۄکلاوٮ۪م ییٚلہِ کرنم اے یِم امام سجاد سٕنٛدۍ مانن وٲلۍ آسن، توے اوس سون مولا ییٚلہِ مرگُزار نزدیٖک واتہِ ہا، زانویہِ مُبارکن ٲسۍ پنٕنۍ دستہِ مُبارک دِوان، پتہٕ اوس یِمن قبرن کُن نظر کران، پتہٕ اوس پننِس پانس کُن وٕچھان۔ مگر یہِ جملہٕ ما آسہِ امام سجاد ونان؟ دپان پانو بہٕ کِتھ پٲٹھۍ انہٕ تاپھ، بہٕ کِتھ۔ زُوَن وۄتھ پرنس۔ ییٚلہِ تُہۍ پننِس عزیٖزن تہٕ پننٮ۪ن رہبرن ہٕنٛز اکھ مشقت چھِو وٕچھان، بے قرار چھِو گژھان۔ مگر جان سون فدا تٔمِس مولاہس، ییٚلہِ آلو گوٚو سلمانن دیُت آلو، یا زہرا، مےٚ وُچھ امیر المومنینن کوٚر أکِس صحراہس منٛز قضا۔ جناب زہرا چھس فرماوان، سلمان کیٛاہ وُچھُتھ؟ عرض کوٚرُن، یا زہرا، مےٚ وُچھ سُہ پنُن مولا تتھ صحراہس منٛز پیوٚمُت، زن تہِ چھُ قضا کوٚرمُت امیر المومنینن۔ جناب زہرا چھس فرمان، یا سلمان، یہِ ژےٚ وُچھُتھ نا، چٲنِس مولاہس چھےٚ پرٛٮ۪تھ شبس منٛز ستہِ پھِرِ یِہوٚے حالت گژھان۔ ودان پانو بہٕ کِتھ پٲٹھۍ۔ شفیع چھِ، محمد و آلِ محمد۔ پروردگارا، سارنٕے حاضرن ہٕنٛدٮ۪ن صغیٖر کبیٖر گۄنہن کٔرزِ گُزران۔ پروردگارا، سون یہِ توبہٕ کٔرزِ مستجاب۔ پروردگارا، یِم شفیع چھِ، یِمے اہلِ بیت علیہ السلام، سٲنِس رہبرس کٔرزِ رٲچھ تہٕ رفاقت عطا۔ اکھ صلوات۔ بس مختصر ترٛےٚ ژور جملہٕ تُہنٛدِس خدمتس منٛز۔ ییٚلہِ انسان پننہِ نفسہٕ چہِ رزِ کُن نظر کران، پتہٕ ونان پانہٕ، مےٚ ہیوٗ گۄناہ گار چھُنہٕ کٕہٕنۍ۔ مگر سٲنِس اسلامس اتھ کوٗتاہ بچہِ؟ قرآنن دیُتمُت توے وِزِ وِزِ آلو، لا تقنطوا من رحمة الله۔ اے بنی نوع انسان، ییٚلہِ ژٕ نا اُمید گژھکھ، توبٕکۍ دروازٕ چھِ مرنہٕ کِس دمس تام ژےٚ خٲطرٕ یلہٕ۔ مگر انسان چھُ یژھان، کوٗشش کران، بہٕ گوٚژھُس یہِ وتھ جلدی طے کرُن۔ توے ووٚن مُنشی صفدر صٲبن، ییٚلہِ یہِ وحدتٕچ رز مۄکلٲوٕن ؤنِتھ، پتہٕ ؤنِن بیٛاکھ اکھ رز، یۄس زن امہِ وحدانیت چہِ رزِ پتہٕ نبوت چہِ رزِ کُن چھےٚ گژھان۔ پتہٕ یُس نبوت چہِ رزِ مسلسل تہٕ برقرار تھاوان چھِ، پتہٕ کوٚرُن تتھ رزِ کُن اشارٕ۔ کیازِ یُس بنی نوع انسان تتھ رزِ تھپھ کرِ، تتھ رزِ پنُن شیوۂ حیات بنایہِ، سُہ انسان چھُ دُنیاہس منٛز تہِ رستگار، ٲخرتس منٛز تہِ رستگار۔ دُنیہٕچ رستگٲری توٚر یِمنٕے دۄہن منٛز فکرِ۔ دُشمن ٲسۍ نہٕ ونان، بلکہِ پننی ٲسۍ ونان زِ وۄنۍ پزِ ہے رہبر معظمس یعنی پتھ روزُن، وۄنۍ پزِ ہے نہٕ تٔمِس اتھ منصبس پٮ۪ٹھ روزُن کینٛہہ۔ مگر کیازِ؟ تِم ٲسۍ امہِ موٗجوٗب یہِ کتھ کران، تِمن ٲس نہٕ پَے ولایتٕچ رز کتھ چھِ ونان۔ مگر یِم ٲسۍ پنٕنۍ دُشمن ٲسۍ نہٕ اصلاً یہِ تصورے کران۔ مگر ییٚلہِ امہِ ولایتٕچ رزِ، ییٚلہِ امہِ ولایتٕکۍ رہبرن وٕنکیٚس سون سر بُلندی سان تہٕ فخر سان سر بُلند کوٚر، پوٗرٕ عالمیٖنس توٚر فکرِ، اگر زن کانٛہہ رزا اتھ رسالت چہِ رزِ مسلسل چھےٚ تھاوان تہٕ برقرار تہٕ کامیٲبی کُن چھےٚ نِوان، سۄ چھےٚ بعد از نبوتٕچ پتہٕ چھےٚ سۄ رز، سۄ چھےٚ صرف تہٕ صرف ولایت امیر المومنینٕچ رز۔ توے یِم تہِ وٕنکیٚس عالمیٖنس منٛز شیعانِ امیر المومنین چھِ، تِم چھِ فخرٕ سان حقیٖقتاً یِہوٚے جملہٕ پننہِ دہان منٛز ونان۔ کیٛاہ ونان؟ سُہ کیُتھ نار دَزِ۔ کُس کُس چھُ ولایتی، کُس ترٛایہِ پنُن آرام تہٕ وۄنۍ؟ سُہ کیُتھ نار دَزِ یَس پنٕنۍ رَزِ گنٛڈِ۔ عزادارو، تۄہہِ ما گژھِ تکلیف، ہنا روٗزِو تھوٚد پہمتھ۔ سُہ کیُتھ نار دَزِ یَس پنٕنۍ رَزِ گنٛڈِ۔ نہ، یہِ اگر سوال کرِ اَسہِ کانٛہہ، تُہۍ لۄکٕٹ اکھ جماعتہ چھو، تُہۍ قلیل اکھ جماعتہ چھو، تۄہہِ کُس چیٖز چھُو یہِ استقامت دِوان؟ تۄہہِ کُس چیٖز چھُ یہِ تقویت دِوان؟ تِمن ونو مُنشی صفدر صٲبنہِ یِم زٕ جملہٕ ونو۔ ؤلِو أسۍ تہِ ونو ولایتی بٔنِتھ، دیو پروردگار عالم اَسہِ تہِ کَرِ با غلامانِ علی مرتضیٰ مشہوٗر۔ سُہ کیُتھ نار دَزِ یَس پنٕنۍ رَزِ گنٛڈِ۔ میانٮ۪ن جوانن، ییٚلہِ پرٛژھو کانٛہہ، امریکہ تہٕ اسرائیلے وٕنکیٚس سپر پاور اوس، تُہۍ کیازِ چھِو نہٕ کھوژان؟ تورٕ گژھِ سر بلندی سان یہِ جملہٕ ونُن۔ دپوکھ، أسۍ کِتھ گامہٕ ہٮ۪مو زال؟ سٲری ؤنۍ مرتضیٰ، اَسہِ چھُ آغا علی۔ یِہوٚے گوٚو جذبہٕ، یِہوٚے گٔے ولایتٕچ آسٲیِش۔ فخرٕ سان وَنو پوٗرٕ عالمَس یہِ جملہٕ۔ أسۍ شیعان علی مرتضیٰ خلقو، أسۍ کِتھ گام ہٮ۪مو زال؟ اَسہِ چھُ آغا علی۔ خدایا، شفیع چھُ یِہوٚے آز امیر المومنین۔ پروردگارا، اَسہِ گژھِ روزِ محشر شفاعت محمد و آل محمد نصیب۔ پروردگارا، یِم یِمن پاک تہٕ منزہ مجالسن منٛز ٲسۍ سٲنۍ ارواح پرن وٲلۍ، بوزن وٲلۍ، لیکھن وٲلۍ، علی الخصوص بے اولاد مومن مومنات، تِم نیٖتھکھ پننہِ جوارِ رحمتس منٛز۔ پروردگارا، تِم سٲری کرُکھ ساکن در اعلیٰ علیین۔ پروردگارا، تِمن سارنٕے کٔرۍ زِ شفاعت محمد و آل محمد نصیب۔ ؤلِو عزادارو، درٛامٕتۍ چھِو گرِ۔ فخرٕ سان ونان أسۍ امیر المومنین۔ تِمن ونو، تِمن دشمنانِ امیر المومنینن، أسۍ کیازِ برو گام؟ اَسہِ چھُ آغا علی۔ بس سون یہِ وقت چھُ۔ أسۍ امیر المومنین سٕنٛدۍ دوست خلقو، نہ ییٚمِس أمِس فخر، مےٚ چھُ آغا علی مرتضیٰ۔ پنُن آرام ترٲوۍزِ، تِتھ پٲٹھۍ ؤنۍزِ، دُشمنٕکۍ تِم آہوٗ نالہٕ گژھن دبٕنۍ، دُشمنن ہٕنٛدۍ بٔڑۍ بٔڑۍ تِم محل گژھن سرنگوٗن گژھٕنۍ۔ أسۍ ونو تِتھ پٲٹھۍ جذبہٕ سان، دپوس، أسۍ کِتھ گام ہٮ۪مو زال؟ اَسہِ چھُ آغا علی۔ بس وقت چھُنہٕ کینٛہہ، یہِ چھُنہٕ تُہٕنٛدِس خدمتس۔ دوٚپُس، چٲنی اُمید چھَنہٕ اکثر۔ عزادارو، وۄنۍ ما ودان ودان، کیٛازِ امیر المومنین آسہِ وٕنکیٚس نظر کران، کیٛازِ اَسہِ چھِنہٕ تٔمۍ سُنٛدُے سایہِ وٕنکیٚس۔ أسۍ کِتھ غم ہٮ۪مو زانٛہہ، اَسہِ چھُ اکھ یہِ جملہٕ پیوٚم ضمنن یاد۔ اَسہِ ٲسۍ کران سوال، اَسہِ ؤنۍتو، تُہۍ کیٛازِ چھِو ودان اَتھ کربلاہَس؟ کیٛازِ 1400 ؤری گٔے، تُہۍ چھِو وُنہِ ودان کربلاہَس؟ نہ، آز چھُ سُہ دۄہ، آز پیٚیہِ نہٕ اَسہِ کِتابہِ ہُنٛد حوالہٕ دیُن، آز پیٚیہِ نہٕ اَسہِ رٲوی سُنٛد رٮ۪وایت کَرٕنۍ، بیان کَرٕنۍ کینٛہہ، بلکہِ تِمن دیُت اَسہِ آز پرٛیکٹِکلی جواب۔ اَسہِ چھُ یہِ کربلا، اَسہِ چھُ یہِ اوٚش ہارُن اکھ سۄ استقامت دِوان، نہ صرف کربلا کہِ وقتہٕ وِزِ، بلکہِ اگر أزکِس زمانس منٛز تہِ دُنیاہس منٛز کانٛہہ یزیٖدا پٲدٕ گژھِ، پتہٕ کرِ پننہِ جایہِ تکبر کرِ زِ مےٚ ہیوٗ چھُنہٕ کُنہِ دُنیاہس منٛز، بلکہِ تٔمِس پزِ یہِ سونٛچُن، وُنہِ چھِ امام حسینٕنۍ عزادار یورٕ تِتھے پٲٹھۍ تٔمِس مُقابلس منٛز کھڑا گژھنہٕ خٲطرٕ تیار۔ توے چھِ کربلا أسۍ ودان، اَسہِ چھِ کربلا یِہوٚے درس۔ مگر اتھ کربلاہس تہِ ووت امیر المومنین۔ کمہِ ساتہٕ؟ کمہِ ساتہٕ ووت امیر المومنین؟ امیر المومنینن ووت نہٕ کُنہِ ساتہٕ، مگر ییٚلہِ بوٗزُن کربلا، آہ، ووتُن پانو۔ اے، یِم چھِ تِم ایام، زیارت کربلا نصیب۔ اے شیرِ خدایَن وٕچھ پنُن۔ ییٚلہِ وٕچھ تہٕ پیوس مےٚ کورِ بنیو کگنر تُلِتھ وَتہِ پٮ۪ٹھ تریشو۔ بیٚیہِ وَن حظ، بیٚیہِ وَن حظ، بیٚیہِ وَن حظ۔ ییٚلہِ وٕچھ تہٕ پیوس۔ نہ، یہِ پوٚتُر ووٚن کِتھ پٲٹھۍ وَنان؟ وَن حظ، وَن حظ، وَن حظ، بیٚیہِ۔ ییٚلہِ امیر المومنین کربلا بیٚیہِ وَن حظ، بیٚیہِ وَن حظ۔ کفنس پارٕ کٔرِتھ، ہنا آسن شاید صبر۔ شیرِ خدایہِ سٕنٛدِ پوترٕ۔ اگر نہٕ تکلیف گژھِ، یہِ چھُ سُہ یُس مُشکِل کُشا چھُ۔ یہِ ژھرٛٹھ پوترٕ ویرِ قبرِ منٛز لگہِ۔ شاید آسن ہنا صبر ہیوٚتمُت۔ دوٚپُن پانو، بہٕ وٕچھن پنٕنۍ کوٗر حضرت زینب کتہِ چھا۔ مگر ہنا آسن کربلاہس منٛز کینٛہہ قدم کٔرمٕتۍ۔ ییٚلہِ نظر کٔرٕن حضرت زینبس کُن، اَتہِ وٕچھُن جناب زینب تھٔدِس میزس پٮ۪ٹھ۔ دَپان أمِس میز دارس، "اے میز دار، یہِ میون بوے چھُ راتن پَتہٕ پننِس مٲلۍ سٕنٛز زیارت۔" مگر جناب زینب اتھ میزس پتہٕ پتہٕ پکان، فریاد دِوان، یہِ ذٲکِر ونان، تمہِ ساتہٕ سپُد۔ تتہِ کُس کُس ونہِ حضرت زینبس؟ کُس ونہِ حضرت زینبس؟ احمر گوٚو، وٕچھ ییٚلہِ جناب زینب۔ ذاکر غلام محی الدین صٲب، وقتُک تھاوان خیال مہربٲنی کٔرِتھ۔ یِم پرن دربہِ پٮ۪ٹھَے، کیٛازِ مولوی صٲبُن کٔرۍ زِ فون، مولوی صٲب چھِ 5 بجہِ یِنہٕ وٲلۍ، تِمن گژھِ 5 بجہِ آسُن ممبر یَلہٕ۔